ٹاٹھو بچو السلام علیکم أسۍ پرو آز پٲنٛژمہِ جمٲژ ہُنٛد کٲشُر سون موضوع چھُ زٕ کَتھ اَکھ کَتھ پٔر اَسہِ راتھ سۄ ٲس تٲزۍ بَٹٕنۍ کان آز پَرو أسۍ وۄنۍ دوٚیِم کَتھ یہِ چھِ مُسَس تہٕ کَپَس یہِ کیٛاہ چھِ مُسَس تہٕ کَپَس تُہۍ کٔڑِو پیج نمبر 35 پانٛژتٕرٛہ کٔڑِو تُہۍ ییٚکیٛاہ ییٚتہِ پٮ۪ٹھ چھُ اَسہِ پَرُن مُسَس تہٕ کَپَس تُہۍ تھٲیِو کِتابہِ کُن نظر بہٕ پَرناو ییٚکیٛاہ ییٚتہِ پٮ۪ٹھ چھُ اَسہِ پَرُن دَپان یہِ اوس اَکھ شخصا أمِس اوس ناو مُسہٕ یہِ اوس اَکھ نفرا اَکھ أمِس کیٛاہ اوس ناو مُسہٕ تَس اوس اَکھ یارا یُس سَکھ فضوٗل خرٕچ اوس دَپان یُس یہِ مُسہٕ اوس أمِس اوس اَکھ یارا سُہ اوس سَکھ فضوٗل خرٕچ واریاہ فضوٗل خرچہِ اوس سُہ کَران تَس اوس واریاہ قرض کھوٚتمُت تَس کیٛاہ اوس واریاہ قرض کھوٚتمُت تٔمۍ ٲسۍ واریاہَن پونٛسہٕ نِمٕتۍ پونٛسہٕ مٔنٛگۍمٕتۍ تٔمِس ٲسۍ لُکھ دۄہَے وٕگرٲے کَران قُدرٔتی ییٚلہِ قرض اوسُس ژوٚٹمُت أکِس نِش تہِ بیٚکِس نِش تہِ پَتہٕ ٲسِس دۄہَے لُکھ وٕگرٲے کَران أمۍ سۭتۍ اوس سُہ سَکھ تنٛگ آمُت أمۍ سۭتۍ کیٛاہ اوس سُہ پَتہٕ واریاہ تنٛگ آمُت اَکہِ دۄہ آو یہِ قرض دار یار مُسَس نِش ووٚن دوٚپنَس اَکہِ دۄہ کٔر أمۍ کٲم یہِ آو یہِ قرض دار یُس یہِ یار اوس مُسُن یہِ آو أمِس نِش مُسَس نِش دوٚپنَس بہٕ کیٛاہ بَچھُس قرض دار مےٚ چھُنہٕ کِہیٖنۍ روٗدمُت بہٕ کیٛاہ کَرٕ ووٚنُن مُسَس یارَس دوٚپنَس بہٕ چھُس واریاہ قرض دار مےٚ چھُنہٕ وۄنۍ کِہیٖنۍ تہِ روٗدمُت بہٕ کیٛاہ کَرٕ مُسَن دوٚپنَس پَرواے نہٕ کیٚنٛہہ مُسَن کیٛاہ ووٚننَس دوٚپنَس پَرواے نہٕ کیٚنٛہہ بہٕ وَنَے ژٕ کیٛاہ کَرَکھ بہٕ وَنَے ژےٚ ژٕ کیٛاہ کَرَکھ ژٕ کیٛاہ آسَکھ کَران ییٚلہِ ژےٚ قرض دار ٲسی یِوان ییٚلہِ کانٛہہ وٕگراے یِوان ٲسی ییٚلہِ کانٛہہ وٕگراے یِوان ٲسی ژٕ ٲسۍ زِ وَنان کَپَس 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 سٲری وٕگراے وٲلۍ دَپَن یہِ چھُ گوٚمُت پاگَل أتی ؤتھی تھَپھ دوٚپنَس مَسَن دوٚپنَس ییٚلہِ ژےٚ وٕگراے کانٛہہ ٲسی یِوان ژٕ ٲسۍ زِ وَنان بیٚیہِ کٕہٕنۍ کَتھ کَران ژٕ ٲسۍزِ وَنان صِرف کَپَس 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 وٕگراے وٲلۍ آسَن سونٛچان دَپان آسَن تِم سونٛچان یہِ چھُ گوٚمُت پاگَل تہٕ أتی ؤتھی تمہِ سۭتۍ تھَپھ تِم یِنَے نہٕ پَتہٕ وٕگراے کیٚنٛہہ تہِ بَچو آز گوٚو یِتُے صُبحَس پَرو أسۍ أمِچ بیٚیہِ أڑہَن